نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن پر مبنی پروگرام تہس خدمت اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام سے پیش کر آز کرو ان شاء اللہ تعالیٰ شروع سورہ النمل. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم طاسین تلک آیات القرآن بکتاب مبین. طاسین یم چھ حروف مقطعات تلک آیات القرآن یم چھ آیات قرآن پاکک و کتاب مبین بیس زن کتاب چھ روشن تو واضح کتاب خدم و بشرا یوزن ہدایت چھ بے بشارت خوشخبری للمومنین ایمان والن ہند خاطر. الذین یم دن یقیمن الصلاۃ نماز قائم تھوان و یؤتون الزکاۃ بے چھ زکات ادا کرن و ہم بالآخرت ہم یقینون یم زن آخرتس پر یقین تھوان چھ. ان الذین پز پر تم لوک لا یؤمنون بالآخرۃ یم نہ آخرتس پر ایمان تھوان چھ زینا لہم اعمالہم تین اعمال چھ تہند خاطر خوش نما بنمت و ہم فی الآخرت ہم الاکثرون تو آخرتس من آسن تم نقصانس خسار تلن والن من. و انک لتلک القرآن اے نبی صلی اللہ علیہ وسلم پز پر چھ تہ قرآن تہ نش واتان ملتن حکیم علم تمہ ذات سن طرف یس زن حکمت وول چھ تو بی ہر کان کن چیزک علم تھون وول. صدق اللہ العظیم. بی دمو آیتن نظر تکیاز آز چھ قرآن شریف اک بیاکھ سور یعنی سورہ النمل شروع کرن. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اللہ تعالی سندی ناو سیت یس نہایت مہربان ساروی خود بوڑ رحم کرن وول چھ. طاسین یم چھ حروف مقطعات تلک آیات القرآن یم چھ آیات تعلیمات قرآن پاکک و کتاب مبین بیٚیہِ تمہِ کتابہِ ہِنٛد روشن تہٕ واضح کِتاب چھِ. خدا یہِ کِتاب ہدایت و بُشرا بیٚیہِ خوشخبری للمؤمنین ایمان والٮ۪ن ہٕنٛدِ خٲطرٕ. الذین یِم زَن یقیمون الصلاۃ نماز قائم تھاوان و یؤتون الزکاۃ بیٚیہِ چھِ تٔتھۍ سۭتی زکات تہِ ادا کَران. و ہم بالآخرت ہم یقینون بیٚیہِ یِم زَن آخرتَس متعلق پٮ۪ٹھ پوٗرٕ یقیٖن تھاوان چھِ. اِن الذین پٔزۍ پٲٹھۍ تِم لُکھ لا یؤمنون بالآخرۃ یِم نہٕ آخرتَس پٮ۪ٹھ ایمان تھاوان چھِ زینا لہم اعمالہم تِہنٛدۍ اعمال چھِ اَسہِ تِہنٛدِ خٲطرٕ خوش نما تہٕ دِل فریب بنٲومٕتۍ. فہم یا مہون پَس چھِ تِم بٹکان. اولائک الذین یِمے گٔے تِم لُکھ لہم سوء العذاب یِہنٛدِ خٲطرٕ اَکھ سٮ۪ٹھاہ بُرٕ عذاب آسہِ. وہم فی الآخرت ہم الاکثرون تہٕ آخرتَس منٛز آسَن یِم خسار تہٕ گاٹہٕ تُلَن والٮ۪ن منٛز. و اِنک لتلک القرآن پٔزۍ پٲٹھۍ چھُ یہِ قرآن اے محمد صلی اللہ علیہ وسلم تۄہہِ تام واتناونہٕ یِوان ملتن حکیم علیم تٔمِس ذات سٕنٛدِ طرفہٕ یُس زَن حکمت وول چھُ تہٕ بیٚیہِ تمام کایناتہِ حقیٖقت زانَن وول یعنی اللہ تعالیٰ. صدق اللہ العظیم. آز چھِ أسۍ کَران یہِ سورہ النمل شروٗع. اَتھ چھُ ناو نمل تِکیٛازِ یَتھ نملُک لفظ معنی گوٚو ریے یعنی چوٗنٛٹی ییٚمِس أسۍ اُردوَس منٛز وَنان چھِ اِنٛگلِش منٛز اینٛٹ وَنان چھِ. تِکیٛازِ یَتھ منٛز أکِس جایہِ أکِس ریے ہُنٛد تذکرٕ چھُ ریے ہُنٛد واقعہ تہٕ سُہ وٕچھو أسۍ اِنشاء اللہ ییٚمہِ ساتہٕ أسۍ توٚتَس واتو آیت نمبر اردہَس. آیت نمبر اردہ چھِ أمِس سورہ نملُک یَتھ منٛز لفظ گوٚمُت استعمال نمل. حتایت اتو علا وادِ نمل یوٚتَس تام منٛز ییٚلہِ حضرت سُلیمان سُنٛد لشکر گُزریو اَکہِ دۄہ ریین ہِنٛدیو اَکہِ وادی کِنۍ. چوٗنٛکہِ لفظ نمل چھُ استعمال گوٚمُت بیٚیہِ تِمن مُتعلِق تَتھ مُتعلِق کیٚنٛہہ ییٚتٮ۪س بیان آمُت کرنہٕ تَمی نٮ۪سبت کِنۍ چھُ یَتھ سورہ شریٖفَس ناو آمُت دِنہٕ سورہ النمل. تہٕ یہِ چھُ مکی سورہ حضرت صلی اللہ علیہ وسلمن پٮ۪ٹھ مکہ معظمس منٛز نٲزِل گوٚمُت. آیاتن ہُنٛد تعداد چھُ یتھ منٛز 93. تہٕ یہِ چھُ سَتن رُکوٗن یا سَتن پیراگرافن پٮ۪ٹھ مُشتمِل. تہٕ شروٗع کرو أسۍ. شروٗع چھُ گژھان تَمی تمہیٖدی کلمہِ سۭتۍ یُس زَن قرآن شریٖفن تمام 114 سورن ہٕنٛز آغازس منٛز آمُت چھِ بیان کرنہٕ ما سِواے سورہ نمبر 9 سورہ توبہ. سُہ گوٚو بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سٕنٛدی ناوٕ سۭتۍ شروٗع یُس ساروی کھۄتہٕ بوٚڑ رحم کَرَن وول نِہایت مہربان چھُ. طاسین
یم چه حروف مقطعات یعنی یم زن یمن انگلیسی منز یمن چه ابریویٹڈ لیٹرز یا ابریویشنز یمن متعلق چھ بار بار کتھ کرمز سورہ البقرہ پیٹھے تہ سورہ البقرہ کس آغاز منز چھ الف لام میم تمہ پتہ سورہ آل عمران کس آغاز منز تہ چھ حروف مقطعات الف لام میم امہ پتہ سورہ اعراف کس آغاز منز تہ چھ الف لام میم صاد یتھے پٲٹھۍ سورہ یوسف تمہِ کِس الف لام میم را یِتھے پٲٹھۍ سورہ مریم کِس آغازس منٛز وٕچھ اَسہِ ساروی کھۄتہٕ طویٖل حروف مقطعاتن پٮ۪ٹھ مبنی لفظ کاف ہا یا عین صاد یِمن متعلق چھِ اَسہِ کتھ کٔرمٕژ تہٕ تمہِ پتہٕ چھُ تِلکہٕ آیات القرآن بیان یِوان کرنہٕ یِم چھِ قرآن شریٖفکٮ۪ن آیاتن یِم قرآن شریٖفٕکۍ آیات یُس قرآن تۄہہِ کُن سوزنہٕ یِوان چھُ اے محمد صلی اللہ علیہ وسلم یہِ چھِ تِمے آیات وَ کِتابہِ مُبیٖن بیٚیہِ تَمہِ کِتابہِ ہِنٛدۍ آیات یُس زَن روشَن تہٕ واضح چھِ یعنی یُس زَن بِلکُل پَنٕنۍ تعلیٖم واضح کَران چھِ مُبیٖن گوٚو بِلکُل واضح تہٕ کٕلیَر کَرُن یِمَن اَمہِ کٮ۪ن تعلیٖماتَن احکاماتَن تہٕ بیاناتَن کُنہِ قٕسمُک حجر یا کَجر یا کانٛہہ مُشکِل چھُنہٕ کینٛہہ تہِ یہِ چھُ پَنُن مُدعا بیان کَران بِلکُل واضح پٲٹھۍ تہٕ سُہ چھِ أسۍ وٕچھٲنی یِم زَن باقٕے گُمرٲہی ہِنٛز وَتہٕ چھِ تِم چھِ حَجہِ تہٕ کَجہِ تِمَن منٛز چھِ مُشکِلات یُس زَن قرآن شریٖفٕچ کَتھ چھِ سۄ چھِ سیوٚد یہِ چھِ تَمہِ چھِ یِوان وَنُن تِلکہٕ آیات القرآن یِم چھِ قرآن شریٖفٕکۍ آیات وَ کِتابہِ مُبیٖن بیٚیہِ تَمہِ کِتابہِ ہِنٛدۍ آیات یِم زَن واضح تہٕ روشَن کِتاب چھِ واضح چھِ اَمِچ تعلیٖمات چھِ واضح یہِ چھُ تعلیٖم دِوان تِمَن کَتھَن ہِنٛز یِم زَن بِلکُل کٔلیَر تہٕ واضح تہٕ اِنسان سٕنٛدِ فِطرت مُطابِق چھُ سۄ گٔے بُنیٲدی تعلیٖم زِ یَتھ کایناتُک چھُ اَکُے پَروَردِگار اَکُے بَناوَن وول تہٕ سُے چھُ چَلاوَن وول اِسلیے تٔمۍ سُنٛدُے عظمت تہٕ قۄدرَت چھِ تسلیٖم کَرُن گۄڈٕنٮ۪تھ تٔمۍ سُنٛد وجوٗد پَتہٕ قۄدرَت تہٕ عظمت تہٕ تَمہِ پَتہٕ تسلیٖمٕے یوت چھُن کَرُن تَمہِ پَتہٕ تٔمۍسٕے یوت کُن سَر جُکاوُن تہٕ تٔمۍسٕے سۭتۍ پنٛنہِ اُمید وابستہٕ کَرنہِ یہِ چھِ سیوٚد کَتھ زِ جُکُن چھُ خالقَس برونٛہہ کُن اَمہِ بغٲر یِم زَن باقٕے نظریات أسۍ وٕچھان چھِ شِرکَس پٮ۪ٹھ مبنی تَتھ منٛز چھُ اِنسان سُنٛد جُکاو یِوان ہاونہٕ خۄدایَس بغٲر باقٕیَن کُن یعنی یِم زَن اللہ تعالیٰ بغٲر یہِ تہِ یَتھ کایناتَس منٛز تِم چھِ مخلوقات کِرٛییشَن کِرٛییٹَر چھُ اَکوے اِسلیے چھُ عقلہِ ہُنٛد فہمُک تہٕ لاجِکُک تقاضہٕ تہِ چھُ اِنسٲنی فِطرتُک تقاضہٕ تہِ چھُ یہِ وَنان ییٚمہِ ساتہٕ اِنسانَس سَر جُکاوُن چھُ اُمید تھاوان چھِ وابستہٕ ییٚمِس منٛگُن چھُ تہٕ یُس دِنہٕ وول چھُ سُہ چھُ خالق کِرٛییٹَر نہ کہِ کِرٛییشَن تہٕ اِسلیے چھِ بیان تہِ وۄنۍ آغازَس منٛز کَرنہٕ تہٕ اَتھ چھُ یہِ وجہ تہِ تِکیٛازِ سورٕ چھُ گوٚمُت مکہ معظمَس منٛز نٲزِل مُخٲطِب ٲسۍ بُت پَرست مُشرِق تہٕ تِمَن اوس اَتھ متعلق تہِ تَردُد تِمو چھِ اَتھ قرآن شریٖفکٮ۪ن تعلیٖماتَن متعلق تہِ اعتراضات کَران یِمَن اعتراضاتَن کانٛہہ بُنیادٕے ٲس تَمہِ پَتہٕ ٲسۍ اَتھ منٛز تہِ اَتھ پٮ۪ٹھ اَتھ اِستِحزا یعنی مزاق تہٕ ٹھٹھٕ بَناوان اَتھ قرآن شریٖفکٮ۪ن آیاتَن تعلیٖماتَن تَمہِ آو وَننہٕ یہِ سیوٚد چھُ واضح کِتاب یہِ چھِ پَنٕنۍ ہر کانٛہہ کَتھ واضح کَران اَتھ منٛز چھَنہٕ کانٛہہ ٹیڑ چھَنہٕ اَتھ منٛز کانٛہہ تہِ اَتھ منٛز چھَنہٕ کانٛہہ یَتھ منٛز چھِ کرٛکٕڈنٮ۪س چھَنہٕ کرٛکٕڈنٮ۪س چھَنہٕ اَتھ منٛز بٔلکہِ یہِ چھُ پَنُن مُدعا بِلکُل صاف تہٕ واضح پٲٹھۍ بیان کَران ییٚلہِ خۄداے سٕنٛز وجوٗدَس سۭتۍ سۭتۍ پَتہٕ زِندگی بادِ موت یعنی تۄہہِ چھُ مَرُن ہر کانٛہہ چھِ وٕچھان یَتھ دُنیاہَس منٛز چھِ کۭژاہ دَلایل ہر وقتہٕ أسۍ وٕچھان کہِ موت تہٕ حیاتُک چھُ اَکھ سِلسِلہٕ جاری تہٕ بیٚیہِ چھُ اخلاقُک عقلہِ ہُنٛد تقاض تہِ کہِ زِندگی بادِ موت گژھِ آسُن اٮ۪کاوُنٹِبِلٹی گژھِ آسٕنۍ ییٚلہِ اٮ۪کاوُنٹِبِلٹی آسہِ کٲنٛسہِ احساس آسہِ زِ مطلب طالبہِ علمَس آسہِ پَتہ مےٚ چھُ پَگاہ اِمتِحان دیُن تیٚلہِ کٔر سُہ محنت تیٚلہِ روزِ بَڑٕ محتاط تیٚلہِ کَرُن سُہ آوارگردی کینٛہہ تہِ تیٚلہِ کَرُن سُہ دَربٕدَر تہٕ وٲران گژھِ نہٕ سُہ تیٚلہِ تٔمِس پَتہٕ آسہِ مےٚ چھُ پَگاہ اِمتِحان تہٕ سُہ کَرِ محنت جُستجوٗ تہٕ تَوَجُہ تہٕ فوکَس کَرِ پَنُن اٮ۪ٹٮ۪نشَن وقت کَرِ نہٕ بَرباد کینٛہہ تہِ تہٕ یہِ چھُ قرآن شریٖف دوٚیِم تعلیٖم زِندگی بارِ موت وۄنۍ یِم زَن باقٕے نظریات چھِ یِم زَن تعلیٖم دِوان چھِنہٕ سُہ مَرنہٕ پَتہٕ چھُنہٕ کِہیٖنۍ مَرنہٕ سۭتۍ گوٚو میٚژِ سۭتۍ میٚژ یا کانٛہہ آو زالنہٕ تٔمِس گوٚو سوٗر کانٛہہ کھیوٚو کٲنٛسہِ وحشی جانوَرَن تہٕ تٔتھۍ سۭتۍ گوٚو سُہ ختم کانٛہہ گوٚو دٔریاو بٔرِتھ گاڈو یا جانوَرو نٮ۪نٛگلو سُہ تٔتھۍ سۭتۍ مۄکلیو سورُے ختمٕے گوٚو سورُے گوٚو تِم چھِ وَنان یہِ دُنیا سورُے ییٚلہِ نہٕ مطلب گوٚو اَتھ چھُنہٕ پِرٛژھنَس کٕہٕنۍ یَتھ دُنیاہَس منٛز کۭتیٛاہ گۄناہ چھِ گژھان یِمَن نہٕ کٕہٕنۍ گواہ چھُ آسان اِنسان تَنہٲیی منٛز پوٗشیٖدٕ چاہے زٕ نَفر پنٛنہِ رضامٔنی سان کَران یا کانٛہہ شخص کُنُے زوٚن کَرِ ییٚلہِ تٔمِس گواہ آسہِ کانٛہہ تہٕ اِسلیے چھِ بٔڑۍ بٔڑۍ مُجرِم بٔڑۍ بٔڑۍ ظٲلِم
بٔڑۍ بٔڑۍ نافرمان بٔڑۍ بٔڑۍ جٲبِر چھِ دُنیاہَس منٛز پنٛنٮ۪ن گۄنہَن دیو قطرو تَر نِش بَچان، مگر عقل ہُنٛد تقاض چھُ أکِس مُجرِمَس گژھِ سزا میلُن۔ تہٕ یِتھَے پٲٹھۍ چھِ ییٚتہِ کۭتیاہ نیک رٕتۍ موٗمِن یِم زَن راے حقَس منٛز شہیٖد گژھان، قتل گژھان چھِ، یا یِمَن زَن زِندگی منٛز پنٛنہِ محنتُک تہٕ مشقتُک پھل چھُنہٕ ہٮ۪کان میٖلتھٕے، تِکیٛازِ یہِ زَن زِندگی چھِ تیٖژاہ کٔلیٖل۔ تَمہِ موٗجوٗب چھُ تَمیُک لٲزمی تقاض چھُ کہِ آز کانٛہہ وقتہٕ گژھِ آسُن ییٚمہِ ساتہٕ زَن نیکَن نیکی ہُنٛد بدلہٕ یی دِنہٕ، بَدَن تَمہِ پنٛنہِ بٔدی ہُنٛد سزا تہِ میلہِ۔ یُس أسۍ قۄران چھُ یِمَے موضوٗعات بِلکُل صاف تہٕ شیٖشِک پٲٹھۍ بیان کَران، یہِ تۄہہِ مےٚ پَزِچ تعلیٖم دِوان، امانت دٲری، دیانت دٲری، محبت، شفقت تہٕ ظُلمہٕ جبرٕ نِش اجتناب، ہر کٲنٛسہِ سۭتۍ مُروتُک طریٖقہٕ، غریٖبَن مِسکیٖن مَدَت معاوُن کَرُن، تِہُنٛد سوٗد کہِ ذٔریعہٕ نہٕ تِہُنٛد خوٗن چوٚن کینٛہہ تہِ۔ قۄران صٲب کیٛاہ چھُ بیٚیہِ یِمَن تعلیٖماتَن پٮ۪ٹھ مبنی؟ تَمہِ چھُ مےٚ وَنُن تِلکہٕ آیات القرآن، یِم چھِ قۄران صٲبٕکۍ آیات۔ وۄنۍ کِتابہِ موٗجوٗب یُس زَن واضحت روشَن کِتاب چھِ، خُدا یہِ کِتاب چھِ ہِدایت، وۄنۍ بُشرا، بُشرا گوٚو خوشخبری، گُڈ نِوٕز یا گٕلیڈ ٹایڈِنٛگٕس لِل مومِنیٖن، ایٖمان والٮ۪ن ہٕنٛدِ خٲطرٕ، اِٹٕس گایڈَنٕس اینٛڈ گٕلیڈ ٹایڈِنٛگٕس فار دَ ٹرٛوٗ بِلیٖوٲرٕس، یہِ چھِ ہِدایت تہٕ خوشخبری ایٖمان والٮ۪ن ہٕنٛدِ خٲطرٕ۔ اَتہِ ہَسا گژھِ زَنُن اَکھ کَتھ، کینٛژھن چھِ اَتھ یِم الفاظ سَمجھنَس منٛز تہِ ٹھوکَر لَگان، اُلجَن گژھان، تِکیٛازِ تِم چھِنہٕ غور سان کَرٲنی پَرٲنی۔ تِم سطحی طور وَنان یہِ ہَسا چھِ ہِدایت کٕہٕنۍ خٲطرٕ موٗمِنَن ہٕنٛدِ خٲطرٕ، تِم چھِ وَنان ییٚلہِ موٗمِن آسہِ تہٕ ہِدایت کَتھ تٔمِس ضوٚرَتھ، ییٚلہِ موٗمِنَن خٲطرٕ ہِدایت چھِ باقٕیَن اِنسانَن کیٛاہ چھِ خٲطرٕ چھُنہ تیٚلہِ کِہیٖنۍ، یِم زَن موٗمِن چھِنہٕ تِہِنٛدِ خٲطرٕ چھُنہ قۄران شریٖفَس منٛز کِہیٖنۍ۔ ییٚلہِ زَن قۄران شریٖف واضح کَران چھِ کہیا مقامَتَن پٮ۪ٹھ کہِ یہِ کِتاب زَن اَسہِ نٲزِل کٔر، شہر رمضان الَّتی أنزِلَ فِیهِ الْقُرآن هُدًى لِلنَّاس، یہِ چھُ ہِدایت تَمام عالمی اِنسٲنیت خٲطرٕ۔ مگر کینٛژھن مقاماتَن چھِ نٔز پٮ۪ٹھ چھِ أسۍ وٕچھان یہِ ہِدایت چھُ آمُت کالِفاے کَرنہٕ، یہِ ہَسا چھُ اَتھ منٛز ہِدایت صرف ایٖمان اَن والٮ۪ن ہٕنٛدِ خٲطرٕ، مانَن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ یِمَن کِتھ پٲٹھۍ گژھِ تطبیٖق، یہِ چھُ ژٕ سٮ۪کھ غور کَرُن۪۔ أمِچ مِثال چھِ یِتھ پٲٹھۍ سورہ البقرہ کِس آغازَس منٛز تہِ چھُ، ییٚتہِ نَس چھُ ہُدلیٖل ہُدا و بُشرٰى للمؤمنین، قۄران سورہ البقرہ کِس آغازَس منٛز چھُ ذٰلِکَ الکِتابُ لا رَیْبَ فِیهِ هُدًى لِلمُتَّقِین، یہِ چھِ ہِدایت پرہیزگارَن خٲطرٕ، یِم زَن پرہیزگار یَژھن بَنُن تِہِنٛدِ خٲطرٕ چھِ ہِدایت۔ تیٚلہِ کیٛاہ مطلب چھُ اَمیُک؟ یہِ چھُ رَژھا غور ہیوٗ کَرُن۔ تَتھ چھُ مےٚ دِژمٕژ بار بار تۄہہِ مِثال، وٕنکٮ۪س دۄہراو بہٕ مۄختصر پٲٹھی مِس یہِ یِتھ پٲٹھۍ أسۍ وَنان چھِ مطلب ڈاکٹر سُنٛد نُسخہٕ چھُ، یہِ چھُنہ بٮ۪مارٮ۪ن علاج، یُس تہٕ ڈاکٹرَن لیوٗکھ نُسخہٕ، یا تٔمۍ دیُت ریڈیو پرٛوگرام، تٔمۍ کوٚر ٹی وی ٹاک دِژ تٔمۍ، یَتھ منٛز تٔمۍ بٮ۪مارٮ۪ن ہٕنٛز نِشاندِہی تہِ کٔر، تَمہِ پَتہٕ چھِ وَنان یِمَن بٮ۪مارٮ۪ن نِش بَچنٕچ طریٖقہٕ کیٛاہ چھُ، کَم غذا چھِ کھیٚنۍ، کَمو نِش احتیاط کَرُن، کِتھ پٲٹھۍ چھِ ورزِش ایٚگزَرسایز کَرٕنۍ، تہٕ ییٚلہِ بٮ۪مٲری زیادٕ آسہِ تیٚلہِ کُس کُس دَوا چھُ کھیوٚن، اگر بٮ۪مٲری زیادٕ گٔے تیٚلہِ کِتھ پٲٹھۍ تیٚلہِ سُہ ڈاکٹر ایڈوایس کَران، تیٚلہِ سُہ کٔرۍزیون پَنُن فِزِشَن کَنسَلٹ یا سٔرجَن، مُمکِن چھُ تۄہہِ ما پیٚیہِ سٔرجِری کَرٕنۍ۔ یہِ چھُ وَنان یِم یُس نہٕ بوزَن وٲلۍ چھِنہٕ اَسہِ ٹیلِوِجنَس پٮ۪ٹھ یِم ٹاک یا نٮ۪ٹَس پٮ۪ٹھ یوٗٹیوٗبَن پٮ۪ٹھ چھِ أسۍ یِم بوزان، گوٚو یُس زَن سُہ تٔمۍ سُنٛد ڈاکٹر سُنٛد نُسخہٕ چھُ، ڈاکٹر سٕنٛز ایڈوایس چھِ، ڈاکٹر سُنٛد مَشوَرٕ کٕہٕنٛدِ خٲطرٕ چھُ، یہِ چھُ سارنٕے خٲطرٕ، تُہٕنٛدِ خٲطرٕ، میٛانہِ خٲطرٕ، یُس بوزِ ہر کٲنٛسہِ ہِنٛدِ خٲطرٕ۔ تِکیٛازِ تَمہِ وِزِ چھِ تِم ٹاک یِوان دِنہٕ تہِ، فٲیدٕ گوٚژھ سارنٕے واتُن۔ مگر اَمہِ پَتہٕ وٕچھتو اگر أسۍ غور کَرو رَسا، یہِ اَمہِ تَمہِ سۭتۍ فٲیدٕ کٔمِس چھُ مِلَن وول؟ مےٚ تہِ بوٗز، اَدٕ مےٚ بوٗز، ٹی وی کوٚرُم بنٛد، نٮ۪ٹ کوٚرُم آف، چھُس بِہِتھ، پَتہٕ اوسُس بیٚیہِ تی کَران، تی کھٮ۪وان یہِ بہٕ پانہٕ کھٮ۪وان اوسُس، تِتھَے وۄنۍ پَکان یِتھ پَکان اوسُس۔ تہٕ ییٚمہِ نِش مےٚ وٕنۍ بوٗزمُت اوس کہِ ڈاکٹرَن ووٚن، کٲنٛسہِ بٔڑۍ فِزِشَنَن ووٚن یا کٲنٛسہِ سٔرجَنَن، نہ سا یِم چیٖز یِمَن نِش گژھِ احتیاط تہٕ اجتناب کَرُن، بہٕ چھُس بیٚیہِ پَکان۔ سُہ چھُ وَنان نہ سا سِگریٹ گژھِ نہٕ چیوٚن، اَمہِ سۭتۍ گژھِ شِشنٲریُک کینسَر، اَمہِ سۭتۍ گژھِ دِلٕے تۄہہِ خراب، اَمہِ سۭتۍ گژھِ ہاضمہٕ تہِ بِگڑِ، دٮ۪ماغی توازُن روزِ نہٕ، یِتھٕے باقٕے چیٖز وَنان۔ بوزان چھِ بوزَن وٲلۍ، مگر سوال چھُ اَمہِ نِش اوس یہِ مقصد یہِ نُسخہٕ سارنٕے ہِنٛدِ خٲطرٕ علاج، مگر فٲیدٕ کٔمِس میلہِ؟ فٲیدٕ میلہِ تٔمۍسٕے یُس تِمَن نصیٖحتَن پٮ۪ٹھ یا تِمَن قۭمتی گرٛاں قدٕر مَشوَرَن پٮ۪ٹھ عمل کَرِ۔ قۄران شریٖف چھُ تی وَنان، قۄران شریٖف چھُ نُسخہٕ، یہِ چھُنہٕ یِتھَے پٲٹھۍ چھُنہٕ، قۄران شریٖف تہِ چھُ نُسخہٕ عالمی اِنسٲنیت خٲطرٕ۔
یہ چھ صرف جسمانی بیمارن ہند یوت بلکہ یہ چھ اخلاقی بیمارن خاطر علاج یہ سانی سیاسی بیمارن ہند علاج نشاندہی کران تہندس پولیٹیکل سسٹمس مز کم کم بیمار وچھو تمن کیا علاج یہ سانی اقتصادی بیمارن تہ علاج یعنی اکنامک کرائسس اگر کن سچویشن مز گژھہ حل کتھ پٲٹھۍ قرآن پیش کران صحیح اقتصادی نظریات پیش کران یتھے پٲٹھۍ سانین سوشل یعنی سمٲجی بیمارن ہند علاج یہ سانین ازدواجی بیمارن ہند علاج بٲژن دۄہن ہند تعلق تتھ مز کم ہیکن الجھن گژھتھ تم کتھ پٲٹھۍ رزالو کرنہِ کمن چیزن احتیاط کرن کیا چھ کرن کیا چھ نہٕ کرن یعنی ڈوز اینڈ ڈونٹس غرض یہ تجارت کاربار سیاست سمٲجی معاملات انفرٲدی معاملات یا اجتماعی یہ سارنی بیمارن علاج مٲنِو مثالن خٲطرٕ یہِ چھُ یِتھے پٲٹھۍ نسخہٕ نسخہٕ کٕہٕنٛدِ خٲطرٕ چھُ ڈاکٹر سُنٛد نسخہٕ پٲٹھۍ سارنٕے ہٕنٛدِ خٲطرٕ یُس یہِ پَرِ بوزِ وٕچھِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ علاج یہِ قرآن شریٖف جسمٲنی بیمارٮ۪ن نہٕ بٔلکہِ تمام بیمار ذہنی بیمارٮ۪ن تہِ روحٲنی بیمارٮ۪ن تہِ باقٕے سیٲسی اقتصٲدی سمٲجی تہٕ انفرٲدی تہٕ اجتمٲعی قومی یا بین الاقوامی سارنٕے بیمارن ہُنٛد علاج قرآن شریٖف پیش کران اوس علاج چھُ سارنٕے ہٕنٛدۍ خٲطرٕ مگر فٲیدٕ کُس تُلہِ اَمہِ منٛز تہٕ کٔمِس کُس بَلہِ یِتھ پٲٹھۍ ڈاکٹر سٕنٛدۍ نُسخہٕ سۭتۍ بَلہِ سُے یا تَمہِ ریڈیو ٹاک چی ٹاک سۭتۍ یُس زَن بوزِ تَمہِ پَتہٕ تَتھ پٮ۪ٹھ عمل کَرِ اوس سارنٕے ہٕنٛدۍ خٲطرٕ مگر فٲیدٕ کٔمۍ تُل صرف تِمو یِمَن سُہ عمل کوٚر تِتھٕے پٲٹھۍ قرآن شریٖف ہُدلِناس تَمام اِنسانَن خٲطرٕ ہِدایت مگر قرآن شریٖف چھُ وَنان یِتھ پٲٹھۍ ڈاکٹر وَنہِ ٹاکَس منٛز اَمیُک یُس زَن بہٕ وَنان چھُس یہِ چھُسو بہٕ قۭمتی مَشوَرٕ دِوان مگر یَتھ چھُ فٲیدٕ تٔمۍسٕے یُس یَتھ میٛٲنِس مَشوَرَس تہٕ میٛٲنِس وَننَس پٮ۪ٹھ عمل کَرِ یُس میون ڈوٗز اینٛڈ ڈونٛٹٕس مانہِ تَمہِ مُطٲبِق لایف سٹایل پَنُن چینٛج کَرِ تٔمۍ سٕے میلہِ علاج نُسخہٕ سۭتۍ تِتھٕے پٲٹھۍ قرآن شریٖف تہِ وَنان زِ خُدا و بُشرا یہِ چھُ ہِدایت لِل مومِنیٖن تِہِنٛدِ خٲطرٕ یِم زَن اَتھ الٲہی نُسخَس پٮ۪ٹھ عمل کَرَن پَنُن اِنفرٲدی زِندگی اَمہِ مُتعلِق سنٛوارَن پَنُن اجتِمٲعی زِندگی تِجارت آسہِ کَرُن سُہ اَمہِ اصوٗل مُطٲبِق پَکناوُن سیاسیات آسَن تَتھ منٛز تھاوُن یِمَے قرآن شریٖفٕکۍ برٛاڈ پیرامیٖٹرَس مَدِ نظر ازدواجی تعلقات معاملات آسَن رِشتہٕ دٲری ہِنٛدۍ یا سمٲجی ہمسایَن ہِنٛدۍ تعلقات آسَن تِم تہِ کَرَن اُستوار یِم تہِ کَرَن تَمہِ تِہِنٛدِ خٲطرٕ چھِ ہِدایت تہٕ اوس سارنٕے ہِنٛدِ خٲطرٕ مگر فٲیدٕ تُلہِ سُے یُس اَتھ پٮ۪ٹھ عمل کَرِ تہٕ سۭتی چھِ وۄنۍ بُشرا بیٚیہِ چھِ خوشخبری لِل مومِن کٕہٕنۍ کٔر ایٖمان والٮ۪ن خٲطرٕ بِلکُل اَمی نُسخٕچہِ مِثال نِیِو ڈاکٹر تہِ وَنہِ تۄہہِ یہِ سُہ مَشوَرٕ دِنہٕ وول وَنہِ تۄہہِ یہِ کہِ یُس زَن میٛانٮ۪ن یِمَن مَشوَرَن پٮ۪ٹھ عمل کَرِ تٔمِس چھُس بہٕ گارَنٹی دِوان تٔمِس چھُس بہٕ پنٛنہِ طرفہٕ خۄشخبری دِوان تٔمِس تَلَن یِم سٲری دٲدۍ بَنہِ نہ سُہ مگر کٔمِس خۄشخبری کٔمۍ سٕنٛدِ خٲطرٕ سارے صرف ساری بوزَن والٮ۪ن خٲطرٕ نہٕ کیٚنٛہہ تہِ بٔلکہِ بوٗزِتھ تِم زَن تٔمۍ سٕنٛدٮ۪ن مَشوَرَن پٮ۪ٹھ تَتھ قدٕر کَران تہٕ قدٕر سۭتۍ عمل کَران وٕچھو تی چھُ لاجِک قرآن شریٖف کِتھ پٲٹھۍ چھِ اَکھ اَکھ کَتھ ساینٹِفِک علمی عقلی لاجِکَل مگر اَسہِ چھُنہٕ تَران فِکرِ أسی چھِنہٕ اَتھ کُن تَوجوٗ کَران أسۍ قرآن شریٖف یا تہِ چھِنہٕ پَرٲنی نَتَے پوٚر تیٚلہِ پوٚر صرف ثواب خٲطرٕ خدماتو خٲطرٕ ختم قرآن کَرنہٕ خٲطرٕ مگر پَتہٕ ٲسِن أسۍ کیٛاہ چھِ پَران اَمہِ پَتہٕ اگر وۄنۍ کٲنٛسہِ ترجم پوٚر تہِ اَدٕ سَر ہُدلہِ وۄبوٗز علی مون یہِ چھُ ہِدایت بشارت مومِن خٲطرٕ نہ چھِ پَتہ ہِدایت کیٛاہ گوٚو نہ چھِ أسۍ سَنان بشارت کیٛاہ گوٚو نہ چھِ سَنان اَتھَے آو وَننہٕ لِل مومِنٮ۪ن ایٖمان والنی ہِنٛدی خٲطرٕ چھِ تَمیُک مطلب کیٛاہ گوٚو یہِ چھُ تَمی غورٕ فِکرِ ضوٚرَتھ تہٕ پانَس چھِ کٕلیَر گژھان تَمہِ پَتہٕ چھِ قرآن شریٖفٕے بیان کَران وۄنۍ کَم گٔے تِم مومِن یِم زَن قرآن شریٖفٕچ ہِدایت ہٮ۪کَن حٲصِل کٔرِتھ تِکیٛازِ یہِ چھُ ہِدایتُک سرچشمہٕ یہِ چھُ خوشخبری گُڈ نِوٕز مگر تِمَن خٲطرٕ یِم زَن اَتھ پٮ۪ٹھ عمل کَران تِم کَم گٔے تِم گٔے تِمَے الدیٖنہ یُکھ یِمَن صلح یِم زَن نماز قٲیِم کَران تہِ کیٛاہ گوٚو نماز قٲیِم کَرُن ییٚمہِ ساتہٕ أسۍ نماز پَران چھِ وٕچھُن چھِ نماز گوٚو کیٛاہ نماز مطلب گوٚو خۄد پَنُن سَر سُہ خۄدایَس برونٛٹھ کُن جُکاوُن تٔمۍ تَتھ نمازِ منٛز چھِ أسۍ پَران ای یاکَن نابُدٕ و ای یاکَن استعیٖن احرابہٕ أسۍ چھِ چٲنی یٲژ بندگی کَران تہٕ بیٚیہِ ژےٚ یوت مَدَد مگر ژےٚ بغٲر نہٕ کٲنٛسہِ تہٕ گوٚو ایٖمان وول گوٚو سُے یُس پَنُن سَر جُکایہِ سُہ خۄدا یہِ چھُ وۄنۍ یِتھ پٲٹھۍ ڈاکٹرن ووٚن بہٕ ہسا دِمو تۄہہِ نُسخہٕ اَتھ منٛز علاج سُہ تہِ چھُ وَنان علاج تٔمۍ سٕنٛدِ خٲطرٕ یِتھ پٲٹھۍ عمل کَرِ پَتہٕ چھُ وَنان وۄنۍ سُہ وَنو بہٕ علاج کیٛاہ چھُ دَوا کُس کھیوٚن اٮ۪کزَرسایز کِتھ پٲٹھۍ کَرُن نیٚنٛدٕر کَر چھُ وۄتھُن کیٛاہ چھُ کھیوٚن کیٛاہ چھُنہٕ کھیوٚن پَتہٕ وَنان سُہ قرآن شریٖف چھُ بِل تَمہِ علمہِ تہٕ ساینٹِفِک اَنداز یہِ چھُ اَنداز کَرُن یِم کَتھٕ یہِ سٹایل یہِ مُنفرِد اسلوٗبِ قرآن چھُ 1400 ؤری برونٛٹھ آمُت بیان کَرنہٕ یُتھ زَن دُنیا نا آشنا اوس علمہِ نۄقتو سۭتۍ دُنیاہَس منٛز
اوس صرف تلوارِ ہُنٛد راج. اگر کُنہِ جایہِ سُہ گوٚو قلم اوسُن کُنہِ جایہِ, قلم مطلب گوٚو علم اوسُن کُنہِ جایہِ, سُہ ساینٹِفِک ایٹِچوٗڈ اوس نہٕ. وٕنہِ اوس نہٕ یِم چیٖز پَتہٕ. تَمی چھِ أسۍ وَنان حضرت صلی اللہ علیہ وسلمن ہِنٛدِ یَتھ دُنیاہَس منٛز تشریٖف وَننہٕ سۭتۍ گوٚو علمی دورُک آغاز. بقول آرنالڈ ٹوینبی یُس زَن وُہِمہِ صٔدی ہُنٛد اَکھ عظیٖم مارک چھُ, تٔمۍ سٕنٛز والیوٗم 30 والیوٗمَن منٛز تٔمۍ دُنیا وٲلڈ ہِسٹرٛی, سُہ لیکھان اِسلامَس منٛز اِٹٕس ایڈوینٛٹ چینٛج اِز دَ کورس آف ہیوٗمَن ہِسٹرٛی. محمد عربی صلی اللہ علیہ وسلمَن ہُنٛد تاریخ کِس اَتھ موڈَس پٮ۪ٹھ ظٲہِر سَپدُن, تٔمۍ بَدلو دُنیاہٕچ تاریخٕے, أمۍ بَدلو دُنیاہُک دٔریاوُک رُخٕے کوٚر تبدیٖل. یہِ اَکھ نوٚو ایٹِچوٗڈ, یِتھ منٛز مےٚ تۄہہِ کیسِٹِوَن سٕنٛز کَتھ چھِ مےٚ ؤنمٕژ اَکھ, حالانٛکہِ چھُس بہٕ جَسٹ اَسہِ پَنٕنیو عٲلِمو پَنٕنیو فٲضلو پَنٕنیو اَصلافو زیادٕ مَشقت کٔرمٕژ. یہِ چھُس بہٕ أزکِس جَنریشنہِ دِوان مِثال. أزِکۍ مطلب کیسِٹِوَن سۭتۍ دَپہٕ اوس اَکھ چھُ وُنہِ اللہ تعالیٰ تھٲنہٕ زِ وٕنہِ چھُ زِندَے. سُہ اوس اِنٛگلینٛڈُک اَکھ پاپ سِنٛگَر, بَٹ یِم چھِنہٕ ایلبَم وٕنہِ تہِ سٲرسٕے دُنیاہَس منٛز چلو بوزنہٕ یِوان چھِ. اللہ تعالیٰ بخش تٔمِس ہِدایت کینٛہہ وقت برونٛٹھ, سُہ بَنیو مُسلمان. وٕنکیٚس تٔمِس ناو یوٗسُف اِسلام. سُہ چھُ وٕنکیٚس یوٗرپَس منٛز تہٕ اَمریکہ تہِ گژھان, تَتہِ یِمن ممالکن منٛز اِسلامُک بوٚڑُک مُبلِک یوٗسُف اِسلام ناوٕ سۭتۍ. خٲر تٔمۍ سُنٛد دیُت مےٚ اکھ ریفرَنس أتھۍ مُتعلِق أکِس جایہِ وَنان, تٔمۍ سٕنٛز چھِ اکھ لۄکٕٹ کِتاب, واریاہ کِتاب لیٚچھ تٔمۍ, بیانات تہِ چھِ واریاہ, یا تٔمۍ سٕنٛدۍ نعت تِم چھِ بوزٕنۍ لایق اِنگلِشس منٛز ڈب کٔرِتھ کِتھ پٲٹھۍ تِم یا باقٕے زبانن منٛز. خیر سُہ چھُ پَنٕنۍ لایف آف محمد صلی اللہ علیہ وسلم چھِ اکھ کِتاب لۄکٹٕے تٔمۍ سٕنٛز, تَتھ منٛز لیکھان سۄ لیکھان چھِ ہِسٹری, لایف ہِسٹری. اَتھ منٛز پَتہٕ لیکھان ییٚمہِ ساتہٕ احمد صلی اللہ علیہ وسلم گارِ ہِراہَس منٛز ٲسۍ 70 عُمرِ منٛز, جبریٖل گوٚو ظٲہِر تہٕ گۄڈنیُک وَہاے آو اِقرا بِسمِ رَبِّکَ الَّذِی خَلَق. اَتھ مُتعلِق فرمان لیکھان کیٹسٹ ناو یوٗسُف اِسلام چھُ وَن تٔمِس ناو, سُہ لیکھان دِس واز ناٹ جَسٹ اےٚ ریولیشَن بِکاز ریولیشَنٕز ہیڈ کَم اِوٕن بِفور. یعنی یہِ اوس نہٕ صرف اَکھ ژھوٚرُے وَہاے آمُت, تِکیٛازِ وَہاے ٲسۍ اَمہِ برونٛٹھ تہِ آمٕتۍ, اِلہام تہٕ وَہاے ٲسۍ اَمہِ برونٛٹھ تہِ پیغمبرَن آمٕتۍ, حضرت موٗسیٰ, حضرت عیسیٰ, اِبراہیٖم تہٕ اِسحاق, یعقوٗب تہٕ علیہِ السلام, سارنٕے پیغمبرَن آمٕتۍ. اِٹ واز ناٹ جَسٹ اٮ۪ناوسمٮ۪نٛٹ آف پرٛافِٹ ہُڈ. یعنی یہِ زَن حضرت صلی اللہ علیہ وسلم وَہی گۄڈنیُک سَپُد, یہِ اوس نہٕ جَسٹ نبوتُک اعلان نہٕ کیٚنٛہہ تہِ, تِکیٛازِ پرٛافِٹٕس ہیڈ کَم اِوٕن بِفور, پیغمبر ٲسۍ اَمہِ برونٛٹھ تہِ آمٕتۍ. تِکیٛاہ مگر یہِ کیٛاہ اوس, یہِ ٲس اعلان دیٹ دِس اٮ۪ناوسمٮ۪نٛٹ آف پرٛافِٹ آف محمد پیٖس پَن ہِم اینٛڈ دَ فٔسٹ ریولیشَن یُس زَن تِمو رِسیٖو کٔر 40 عُمرِ منٛز گارِ گَرَس منٛز کیٹسٹری منٛز لیکھان. اِٹ واز اٮ۪ناوسمٮ۪نٛٹ دیٹ مین کاینٛڈ اِز آن دَ تھرٛیش ہولڈ آف اےٚ نِو ایرا, دیٹ اِز ایرا آف نالیج اینٛڈ اِنلایٹنمٮ۪نٛٹ. یہِ اوس اعلان ییٚمہِ کَتھِ ہُنٛد زِ جہالتُک دور گوٚو ختم, ڈارک ایجِز گٔے ختم, وۄنۍ گوٚو علمی دور کاغذ. یِہوے وجہ اوس, لِٹرلی تہِ چھُ یِہوے ٹروٗ زِ گۄڈنیُک وَہاے سَپُد احمد صلی اللہ علیہ وسلم پٮ۪ٹھ اِقرا, یوٗ ریٖڈ, یعنی علمُک علم حٲصِل کَرنَسٕے مُتعلِق, ریٖڈ اِن دَ نیم آف دَ لاڈ اِقرا بِسمِ رَبِّکَ الَّذِی خَلَق, خَلَقَ الْإِنسَانَ مِن خَلَق, ہوٗ کرٛییٹِڈ مین فرٛام اَ تھِنٛگ دیٹ کٕلِنٛگس آر دیٹ گیٹٕس اَٹیچڈ ٹُو دَ وُمب. خیر یہِ تِتھَے پٲٹھۍ قۄران شریٖف چھُ یہِ ساینٹِفِک اَصلوب اَکھ علمی کہِ ہُدومو وٕچھ ہِدایت چھُ, بشارت چھُ, اوس سارنٕے لِناس یُس زَن قۄران شریٖفَن بار بار ووٚن قۄران شریٖف تَمام عالمِ سٕنٛدِ خٲطرٕ, مگر کالِفاے چھُ کَران اَمیُک تُلہِ نِش تُلہِ بیٚنِفِٹ سُے, نَتہٕ سورُے یُس بوزِ سُہ کَرِ معلوٗماتَن منٛز گوٚو تٔمِس اِضافہٕ, علم بَڑیو تٔمِس, مگر اَتھ پٮ۪ٹھ عمل پیارا سَپُد, ایٖمان اوسُس نہٕ اَتھ پٮ۪ٹھ کِہیٖنۍ تہٕ عمل تہِ کَرَن. تٔمِس کَتہِ مِلہِ نہ ڈاکٹر سٕنٛدۍ نُسخہٕ سۭتۍ علاج, نہ ییٚمہِ قۄرانہِ پاکہِ نُسخہٕ سۭتۍ یُس تَمام دُنہِکٮ۪ن بٮ۪مارٮ۪ن ہُنٛد علاج چھُ. تہٕ تِم کَم گٔے اللہ تعالیٰ یُکھ یِمَن ٲس یِم پَنُن سَر جُکاوان صرف أکِس خالق تہِ مالکَس برونٛٹھ کَنۍ, تٔمۍ سٕے بنٛدگی تہِ کَران, تٔمۍ سٕے مَدد تہِ منٛگان, اِیاکَن عبوٗد وَ اِیاکَن اَستعیٖن کہِ ذٔریعہٕ. وۄنۍ یوٗتھ اوٚنُس زکات, بیٚیہِ یِم زَن زکات تہِ ادا کَران چھِ, زکاتُک اَکھ معنی گوٚو تی یُس زَن أسۍ عام معروٗف تہٕ سَمجھان چھِ, یعنی پنٛنہِ مالہٕ منٛز کانٛہہ رقم کٔڑِتھ مخصوٗص زَن ڈِٹٔرمِنٹ رقم چھِ غریٖبَن, مِسکیٖنَن, محتاجَن, لاچارَن, بیکَسَن, بے بَسَن یا راہگیٖرَن, مُسافرَن, غلام ہٕنٛز آزٲدی پٮ۪ٹھ, قرض دار قرضٕکۍ بارٕچ آزاد کَرنَس پٮ۪ٹھ, اَمہِ قٕسمہٕ کٮ۪ن چیٖزَن پٮ۪ٹھ پَنُن ٹوٹھ ٹاٹھِ مالُک اَکھ حِصہٕ خرٕچ کَرُن, تَتھ چھِ وَنان زکاتَس أکہِ پرٛیسکرٛایبڈ نارمہٕ مُطابِق یُس زَن اصوٗل تہٕ نِصاب مُقرر چھُ. وٕنکٮ۪س چھِنہٕ تَمیُک تفصیٖلات مےٚ وَنُن کیٚنٛہہ تہِ, تہٕ زکاتُک اَکھ معروٗف معنی چھُ تی. مگر کیٚنٛہہ مُفسِر چھِ وَنان چوٗنٛکہِ سوٗرٕ چھُ سورہ نمل مکی سوٗرٕ, مکَس منٛز ٲس نہٕ نٮ۪مازٕے وٕنہِ فرض سَپدیمٕژ, سۄ گٔے نٮ۪ماز گٔے فرض, سۄ چھِ پَتہٕ کَر
ییٚمہِ ساتہٕ احمد صلی اللہ علیہ وسلم معراجَس پٮ۪ٹھ ٲسۍ، پانٛژھ وقت اوقاتہٕ مُطٲبِق گٔے نٮ۪ماز فرض، تہٕ اَتھ تَتھ نٮ۪مازِ پٮ۪ٹھ نٮ۪مازِ پابنٛدی سان اوقاتہِ مُقررَن پٮ۪ٹھ نِفاظ تَمیُک سَپُد ییٚلہِ احمد صلی اللہ علیہ وسلم مکہ پٮ۪ٹھ مدیٖنہ ہِجرت کٔر، گۄڈٕنٮ۪تھ قُبا چہِ جایہِ قیام کوٚرُکھ، تَتہِ پٔرٕکھ کٔرٕکھ نٮ۪ماز اَدا، اَمہِ پَتہٕ تَتہِ پٮ۪ٹھ برونٛٹھ کُن پٔکِتھ 3 میٖل پٔکِتھ مدیٖنہ مُنَوَرہ وٲتِتھ، تَتہِ گۄڈٕنٮ۪تھٕے کٔرٕکھ مسجِد تعمیٖر، مسجِد نبوی، اَمہِ پَتہٕ گوٚو نٮ۪ماز ہُنٛد اہتمام۔ تہٕ یِتھَے پٲٹھۍ زکاتُک حُکُم تہِ آو مدیٖنَس منٛز، مَکَس منٛز نہٕ کینٛہہ۔ تِم چھِ وَنان ییٚتہِ نَسا چھُنہٕ زکاتُک مُراد سُہ لِٹرٔلی زکات کینٛہہ، بٔلکہِ اَمیُک میٖنِنٛگ چھُ وٕچھُن، اَکھ گوٚو اِصطلٲحی معنی، بیٛاکھ گوٚو لغوی معنی۔ تِم چھِ وَنان زکاتُک اَصلی معنی چھُ لِٹرَل میٖنِنٛگ زکاتُک چھُ پاکیٖزگی، یُس زَن زکات گوٚو پاکیٖزگی، یعنی مطلب چھُ یُس زَن پَنُن نفس پاکیٖز کَران چھِ۔ باقٕے دۄشوے اَسہِ دۄشوٕنٮ۪ن سکوٗل آف تھاٹَن سۭتۍ مُکمل اِتفاق، اَسہِ پاکیٖزگی تہِ چھُ مُراد أمِس، زکات ادا کَرُن تہِ چھُ، چوٗنٛکہِ یُکہِ مٲنِس صلاح تہِ چھُ، اِسلیے چھُ مےٚ چھُ محسوٗس گژھان چوٗنٛکہِ اَمہِ ساتہٕ تہِ ٲس نہٕ اوقات مُقررَن پٮ۪ٹھ رکاتَن ہُنٛد تعداد تہِ اوس نہٕ تعیُن اوس نہٕ مکَس منٛز گٔے نہ یِم آیات نٲزِل، اِسلیے مُراد اوس نٮ۪ماز پٔرِو، اگر اَصلی اوقات تہٕ بیٚیہِ باقٕے شکٕل مُکمل اہتمام سُہ سَپُد مدیٖنَس منٛز، مگر مکَس منٛز تہِ اوس لُکھ مومِنَس نٮ۪ماز پَران، اگر تُہۍ وٕنِو تَمِکۍ تفصیٖلات، تَمِچ حیت، تَمِکۍ اوقات ٲسۍ تہٕ مُتعین آمٕتۍ کَرنہٕ، یِم زَن پَتہٕ احمد صلی اللہ علیہ وسلمَن پٮ۪ٹھ واضح کَرنہٕ آے، تِمو واتنٲے پنٛنِس اُمَتَس تام۔ یِتھَے پٲٹھۍ زکاتُک تہِ ہیٚکہِ ٲسِتھ، تَمہِ ساتہٕ تہِ آو وَننہٕ مکَس منٛز کہِ زکات ٲسِو ادا کَران، اگر تہِ تعیُن اوس نہٕ کوتاہ دِیِو، 2.5% چھا دیُن، 10% چھا دیُن، نٮ۪صٕف چھا دیُن کیٛاہ، مگر آوُن، تِکیٛازِ مکَس منٛز تہِ ٲسۍ غریٖب مِسکیٖن یِم زَن ایٖمان ٲسۍ اَنان، یِمَن زَن گَرِ ٲسۍ کٔڑِتھ ژھٕنان، یِم زَن بے دخل ٲسۍ سَپدان، یِمَن خٲطرٕ یِمَن نہٕ کِہیٖنۍ اوس، اِسلیے تِمَن یِم زَن تَتھ تٔتھۍ سۭتۍ سۭتۍ ٲسۍ کیٚنٛہہ آسوٗد حال تہِ، حضرت عثمانَس یی، حضرت ابوبکر صدیٖقَس یی، یِمَن زَن اللہ تعالیٰ مال اوس دیُتمُت، اِسلیے ٲس واضح اِشار تُہۍ کٔرِو تِمَن تہِ مَدَد تہٕ معاملَس، یِم زَن کَمتَر مِسکیٖن آسَن، اگرچہِ وٕنہِ مقدار مُتعین ٲس نہٕ کینٛہہ تہِ، اِسلیے یہِ تہِ ہیٚکہِ اَمیُک تطبیٖق سَپدِتھ یہِ وَ یوٗکِمَنَس صلات وَ یوٗتُنَس زکا وَ ہُم بِل آخر تہِ ہُم یوٗکِنون۔ بیٚیہِ چھِ خۄشخبری کٕہٕنٛدِ خٲطرٕ چھُ قۄران، یہِ چھِ تَمچی وضاحت، ہِدایت چھِ بیٚیہِ خۄشخبری چھِ موٗمِنَن خٲطرٕ۔ نمبر اَکھ، یِم زَن نٮ۪ماز قٲیِم کَران چھِ، زکات ادا کَران چھِ، وَ ہُم بِل آخر تہِ ہُم یوٗکِنون، بیٚیہِ یِم زَن آخرَتَس پٮ۪ٹھ یقیٖن تھاوان چھِ، یِمَن زَن یہِ عقیٖدٕ راسِک چھُ گوٚمُت، یہِ دُنیا چھُ عارضی، یہِ زِندگی چھِ کینٛژَن دۄہَن ہِنٛز، یہِ زِندگی چھِ اَکھ دارُل اِمتِحان، ییٚتہِ یہِ کینٛہہ سا أسۍ کَران چھِ سورُے رِکاڈ سَپدان، اَکہِ دۄہ چھِ اَسہِ جواب دیُن، خۄدایَس برونٛٹھ کَنۍ حٲضِر گژھُن مَرنہٕ پَتہٕ، تَمہِ پَتہٕ یہِ تٔتی نیکَن جزا دِنہٕ تہٕ بَدَن سَزا دِنہٕ، کَتھ بُنیادَس پٮ۪ٹھ، یِتھ پٲٹھۍ تِمو اعمال آسَن یَتھ دُنیاہَس منٛز کٔرمٕتۍ۔ اِسلیے یہِ چھُ بیٛاکھ اَکھ شرط، تہِ کَم ہٮ۪کَن یِم قۄدرَن شریٖفٕچ ہِدایت حٲصِل کٔرِتھ، تہٕ بیٚیہِ کٕہٕنٛدِ خٲطرٕ چھِ قۄران بُشرا بشارت، ایٖمان منٛز تِم گٔے یِمَے۔ تہٕ أتھۍ سۭتۍ یِوان وَنہٕ اِن لدیٖن لا یوٗمِن بِل آخرا، پٔزۍ پٲٹھۍ تِم لُکھ یِم نہٕ آخرَتَس پٮ۪ٹھ ایٖمان تھاوان چھِ، زَین نالہ ہُم اعمال ہُم، تِہِنٛدۍ اعمال چھِ اَسہِ تِہِنٛدِ خٲطرٕ خوشنُما بَنٲومٕتۍ، فہم یا اَمہُم، پَتہٕ تِم چھِ بَٹکان۔ یُس زَن مےٚ ؤنِو تُہۍ کینٛہہ وقت بٲتھٕر کینٛہہ کَتھٕ ؤنِو یِم تَمہِ کِنۍ، سُہ یہِ سُہ چھِ اَمچی وضاحت، یعنی یُس وَننہٕ یِوان یِم لُکھ آخرَتَس پٮ۪ٹھ ایٖمان چھِنہٕ تھاوان، زِندگی بادِ موتَس، تِم دَپان مَرنہٕ، لایف آفٹَر ڈٮ۪تھ چھَیی نہٕ، مَرنہٕ پَتہٕ چھُنہٕ زِندٕ گژھنُے، ییٚلہِ نہٕ زِندَے گژھُن چھُنہٕ، اِسلیے چھُنہٕ حِساب تہِ، نہ چھِ کِتابٕے، نہ چھُ اِنامٕے، تہٕ نہ چھُ سَزٕے، تہٕ گوٚو اِمتِحان چھُنہٕ کِہیٖنۍ۔ یَتھ تہِ دِژ مےٚ وٕنۍ مِثال، تُہۍ یہِ قۄران چھِ وَنان پٔزۍ پٲٹھۍ یِم لُکھ نہٕ آخرَتَس کِس اِمتِحانَس پٮ۪ٹھ ایٖمان اَنان چھِ، اَسہِ ٲسۍ مٔرِتھ محشر کِس مٲدانَس منٛز خۄدایَس برونٛٹھ کَنۍ جواب دِتھ سَپدِتھ جواب دیُن اَسہِ کیٛاہ کوٚر یَتھ دُنیاہَس منٛز، یِم نہٕ تَتھ پٮ۪ٹھ یقیٖن تہٕ ایٖمان تھاوان چھِ، گوٚو تِم چھِ وَنان مٔرِتھ چھُنہٕ زِندٕ گژھُن۔ دٔیمہِ لفظَن منٛز، أکِس طالبہِ علمَن سٕنٛدۍ پٲٹھۍ یِمَن دِلَس منٛز بِہِتھ اِمتِحان چھُنہٕ کِہیٖنۍ، أسۍ چھِ توتہِ پاس، آز چھِ دٔہِمہِ پَگاہ آسو کٔہمہِ، آز چھِ ایم بی میڈِکَل کالجَس منٛز ژایہِ، اِمتِحان وِمتِحان چھُنہٕ کینٛہہ، نہ فٔسٹ ایم بی، نہ سیکَنٛڈ، نہ فاینَل، نہ پرٛی فاینَل، تہٕ نہ چھِ کانٛہہ چیٖز، تُہۍ کٔرِو انداز۔ گوٚو تہٕ مطلب اَمہِ سۭتۍ بَٹکنَس اورٕ، مطلب پِرٛژھنَس چھُنہٕ کٕہٕنۍ، حِساب چھُنہٕ ہٮ۪نہٕ وول کٕہٕنۍ۔ یا یَتھ دُنیاہَس منٛز تہِ اگر وٕچھو، اگر قانوٗنٕچ عمل درآمد آسہِ نہٕ، اگر لا اٮ۪نفورسِنٛگ ایجَنسیٖز آسَن نہٕ، عدالتہٕ آسَن نہٕ، پِرٛژھَن وٲلۍ آسَن نہٕ، تہٕ تیٚلہِ یَتھ دُنیاہَس منٛز ییٚمِس یہِ خۄش کَرِ تہِ کَرِ، کانٛہہ تُلہِ تہِ کھیٚیہِ کٲنٛسہِ ہُنٛد مکان، تِتھۍ گٔنٛڈٕ تہٕ بدماش تہِ چھِ یَتھ دُنیاہَس منٛز، تِم عزت لوٗٹَن وٲلۍ تہِ چھِ، یِم زَن بدکار تہٕ ریپِسٹ آسان چھِ، اگر تِمَن روزِ خیال، اَسہِ چھُنہٕ پِرٛژھَن وولُے کانٛہہ، قانوٗن چھُنہٕ کِہیٖنۍ، عدالت چھُنہٕ کِہیٖنۍ، اِمتِحان چھُنہٕ، پِرٛژھٕ گٲر چھُنہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ سا، تُہۍ کٔرِو اِمیجِن أکِس سٮ۪کَنٛڈَس یَتھ دُنیاہَس منٛز کُس طوٗفان بدتمیٖزی گژھِ برپا۔
اگر نہٕ ڈِٹرنٹ آسہِ تہٕ بیٚیہِ اٮ۪کاونٹبلٹی ہُنٛد اکھ سینس آسہِ. تہٕ یِتھٕے پٲٹھۍ ییٚمِس پَتہ یہِ یِوان وَننہٕ یہِ پٔزۍ پٲٹھۍ تِم لُکھ یِم نہٕ ٲخرَت یقیٖنٕے تھاوان چھِ ایٖمانٕے تھاوان چھِ تِم چھِ سَمجھان یہِ دُنیاہٕچ سورُے وۄنۍ ما چھِ پِرٛژھن وول کٕہٕنۍ. تَمہِ مطلب گوٚو تِم چھِ سَمجھان یَتھ دُنیاہَس منٛز یہِ کٔرِو بابر بہٕ عیش کوش یا عالم دُبارٕ نِس کٔرِو یہِ خۄش کٔرِو پِرٛژھن وول نہ چھُنہٕ کٕہٕنۍ أمِس أکِس اِنسان. تِکیٛازِ ییٚمہِ دُنیاہَس یَتھ دُنیاہَس منٛز تہِ چھُ قانوٗن, یَتھ دُنیاہَس منٛز چھِ لا اٮ۪نفورسِنٛگ ایجَنسیٖز, مگر تِمَن نِش بَچہِ صوٗرتہٕ چھِ ہَتہٕ منٛز کانٛہہ یُس قانوٗن أکِس تحفظ چھِ دِوان سُے قانوٗن چھِ أکِس بے گۄنہَس مُجرِم تہِ ہٮ۪کان ثٲبِت کٔرِتھ تہٕ مُجرِمَس بِلکُل بٔری تہِ قرار دِوان, مگر ٲخرتُک سُہ چھُ اِنصافَس پٮ۪ٹھ مَبنی تہٕ تَتہِ ہیٚکہِ نہٕ نااِنصٲفی گٔژھِتھ کِہیٖنۍ. گوٚو ییٚمِس نہٕ ٲخر أمِس پَتہ چھِ دُنیاہٕے یوت چھُ, مےٚ چھُنہٕ پَگاہ پِرٛژھن وول کٕہٕنۍ. یِتھ پٲٹھۍ مےٚ عرض کوٚر تۄہہِ کۭتیٛاہ گۄناہ چھِ دُنیاہَس منٛز سَپدان یِم ژوٗرِ پٮ۪ٹھ سَر, مگر رُشوَت یہِ چھِنہٕ اَسہِ پَتہ چھُ گۄناہ, مگر کَرَپشَن اگر وٕچھو أسۍ کَرَپشَن أکِس أکِس سماج خٲطرٕ ناسوٗر, مُلکَن ہٕنٛدۍ مُلک چھِ بَرباد گژھان, سُہ چھِ أسۍ وٕچھان وٕنۍکٮ۪نَس أنٛدۍ پٔکۍ مُلکَن منٛز تہِ. یہِ چھِ أسۍ پنٛنِس مُلکَس پنٛنِس وَطنَس منٛز وٕچھان سانہِ سَڑکَن ہُنٛد حال کیٛاہ چھُ. یہِ چھُنہٕ صرف کَرَپشَن گوٚو نہٕ صرف اِنجیٖنیرَن ہُنٛد کَرَپشَن تِم کھٮ۪ن رۄپیہِ, کَرَپشَن چھُ کُنہِ کَرَپشَن چھِ ایجوکیشنَس منٛز, کَرَپشَن چھِ اِوٕن مذہبی معاملاتَن منٛز چھِ أسۍ کَرَپٹ گٔمٕتۍ, أسۍ چھِ اِخلٲقی طور کَرَپٹ گٔمٕتۍ. مانِٹری کَرَپشَنٕے یوت چھُنہٕ اَکھ واحد کَرَپشَن, کانٛہہ کَرَپشَن تہِ سُہ چھُ أکِس سماجَس أکِس مُلکَس بُرباد کَران. تہٕ اَمہِ پَتہٕ اگر وٕچھو أسۍ رۄپیَن ہٕنٛزٕے رُشوَتٕے چھےٚ, ییٚمہِ ساتہٕ سُہ تہِ چھُ اَکھ کَرَپشَنُک اَکھ ذٔریعہٕ. دُنیاہَس منٛز چھِ رُشوَت کِتھ پٲٹھۍ سَپدان, سُہ چھُ دۄن اِنسانَن ییٚمہِ ساتہٕ پانہٕ ؤنۍ تاوُن آسہِ. رُشوَت دِنہٕ وول تہِ چھُ اَنان ژوٗرِ ژوٗرِ, نہ ژٕ رَٹھتَس زٕ اَفسَرسٕے کٲنٛسہِ حاکِم بالَس زارٕ پَرکھَن ژٕ وَن ژٕ رَٹھتَس یہِ, سُہ ما وَنہِ کٲنٛسہِ مےٚ دیُت رُشوَت, تِکیٛازِ تٔمِس نہ ناجٲیِز مَرات حٲصِل کَرٕنۍ, تٔمِس نہ بدمٲشی کَرٕنۍ. ییٚمہِ روٚٹ سُہ تہِ ما کَرِ پَنُن پَنُن اٮ۪کٕسپوز مےٚ روٚٹ. گوٚو یِتھَے پٲٹھۍ کۭتیٛاہ گۄناہ دُنیاہَس منٛز گژھان بہمہِ رضامٔنٛدی سۭتۍ یَتھ نہٕ مگر اَثر کَمیُک کَتھ پٮ۪ٹھ پٮ۪وان سٲرسٕے سماجَس, ژور سماج بُرباد گژھان اِخلٲقی طور تہِ, مٲدی طور تہِ, معاشی طور تہِ تَباہ گژھان. یِتھَے پٲٹھۍ بدمٲشی تہٕ بدکٲری چھِ دُنیا گژھان عام طور اگر زَبردٔستی یی کٲنٛسہِ خاتوٗن سۭتۍ کَرنہٕ سُہ چھُ گۄناہ عظیٖم, سُہ بوٚڑ. مگر کۭتیٛاہ گۄناہ چھِ دُنیاہَس منٛز وٕنۍکٮ۪س تہِ گژھان بہمہِ رضامٔنٛدی سۭتۍ. اَدٕ تَمہِ مطلب گوٚو تِمَن چھُنہٕ پِرٛژھن وول کٕہٕنۍ. گوٚو قۄران شریٖف وَنان یَتھ دُنیاہَس منٛز ہیٚکہِ گۄناہ نِش بَچنہٕ چھِ صوٗرتٕے صوٗرت, تہٕ یوٚتَس تامَتھ نہٕ أکِس اِنسانَس احساس آسہِ نہ پَگاہ چھِ مےٚ یوٚتَن منٛز کانٛہہ نیٖکی تہِ کَران, کۭژاہ نیٖکی چھِ یِمَن دُنیاہَس منٛز اَجر ہیٚکہِ مِلتھٕے. حضرت شیخ عبدالقادِر جیٖلانی رحمتہ اللہ کٔر پَنٕنۍ زِندگی ختم یا مِلت خٲطرٕ, یَتھ دُنیاہَس منٛز کُس انعام مِلہِ ہے تِمَن, کینٛژھن دۄہَن ہُنٛد آرام, حالانٛکہِ تِمو کٔر تیٖژاہ محنت مَشقت تیوٗتاہ دِل یہِ تھاوان اَولہِ باقیو اَمبِیو صحابہ کہِ بارٕ یِمو تِم پَتہٕ زوٗ پَنُن قۄربان کوٚرُکھ, فٲیدٕ کیٛاہ تُلُکھ دُنیاہَس منٛز پنٛنہِ نیکِیَن ہُنٛد. یُس تقاضہٕ کَران کہِ نیکَن گژھِ نیک جزا مِلُن, بَدَن گژھِ مِلُن سزا تَمیُک. یِتھَے پٲٹھۍ یَتھ دُنیاہَس منٛز اگر کانٛہہ بدماش رَٹنہِ تہِ یی, کانٛہہ قٲتِل سَپدِ گِرفتار, پَتہٕ کیٛاہ ہیٚکہِ سزا مِلِتھ, سُہ ہیٚکہِ بٔچِتھ تہِ. مِثال دِمہٕ تۄہہِ مطلب ہِٹلَر, ییٚمِس مُتعلِق ثٲبِت چھُ تٔمۍ کۭتیٛاہ لَچھِ بٔدۍ لُکھ کٔرۍ ختم, گیس چیمبرَن منٛز زٲلۍ تٔمۍ زِندَے, اِجتِمٲعی قبرٕ چھِ وٕنہِ جرمنی تہٕ آسٹرٛیا تہٕ باقٕے أنٛدۍ پٔکۍ مُلکَن منٛز وٕنہِ تہِ نیران أڑجہِ کھنٛگر تہٕ بٔرنٛڈ باڈیٖز آف ہیوٗمَنٕز اِنسان جِسم, یِم زَن دَپان چھِ ہِٹلَرَن مٲرۍ. اگر ہِٹلَر گوٚو پَتہٕ دوٚیِم جنٛگہِ أزِم گوٚو ختم, ہِٹلَر گوٚو تٔتھۍ سۭتۍ غٲبٕے, تۄہہِ سُہ کَتہِ چھُ وٕنیُک تانۍ چھَنہٕ پَتہٕے. تٔمۍ زولا پَنُن پَنُن کُنہِ اٮ۪لیکٹِرٛک کرٛیمٹوریَمَس منٛز پانَے, زٔمیٖنَس تَل ووٚتھا, آسمانَن کھیٚوا, پَلَس منٛز گوٚو کیوٚت, سُہ پَتہ سُہ نَنیو نہٕ کینٛہہ. وۄنۍ اگر بہٕ وَنہٕ تۄہہِ مِثال وَنہٕ بہٕ تۄہہِ, یَتھ دُنیاہَس منٛز کَتہِ ہیٚکہِ سزا مِلِتھ, اگر زَن ہِٹلَر زِندَے گِرفتار گٔیو تَمہِ پَتہٕ چَلے تٔمِس مُقدِمہٕ اِنٹَرنیشنَل کورٹ آف جَسٹِس, ہیگَس منٛز اِنٹَرنیشنَل کورٹ آف جَسٹِس, تَتہِ چَلے مُقدِمہٕ. یہِ تہِ چھُ مُمکِن, یہِ سٲنِس دُنہیٖکِس قانوٗنَس منٛز چھُ یہِ تہِ مُمکِن. اگر ہِٹلَرٕے دُنہیٖکٮ۪ن کینٛژھن بَڑٮ۪ن ؤکیٖلَن پنٛنہِ طرفہٕ پَنُن موقعہٕ بَناوِ ہے پرٛٮ۪زَنٛٹ, مُمکِن تِم پھِرَن پھِرِتھ پھیرنہِ, یُس زَن وٕنۍکٮ۪س دُنیاہَس منٛز گژھان تہِ چھِ. یِم تہِ سزا یِمَن گژھِ مِلُن, یِم زَن بے گۄناہ تِمنٕے سزا مِلان, یِم گۄناہگار تِمنٕے سزاو نِش بَچان. ہِٹلَر تہِ ہیٚکہِ بٔچِتھ اگر وۄنۍ دَپوس نہ سا تٔمِس گوٚو فردِ جُرُم عٲید, تٔمۍ سُنٛد گۄناہ سۭتۍ واضح, تَتھ ہیٚکہِ نہٕ تٔمِس چھُٹکارٕ مِلِتھ. تَمہِ پَتہٕ کیٛاہ مِلہِ تٔمِس, تٔمِس اوس سزا, یہِ کھٲلۍ سُہ پھاسہِ کوٗٹِس دِیُس پھٲسۍ, زُو گژھٮ۪س نیرُن, دۄن ترٛٮ۪ن مِنٹَن اَندَر اَندَر گژھِ تٔمِس شُرُک لَگُن تہٕ مَرُن.
اوکے یا فایرنگ سکواڈس برٛونٛٹھ کَنۍ کٔرِوُس فایر تہٕ یہِ مَرِ ییٚتنَسٕے تٔمۍ سُہ چھُ اَکہِ قتلُک سزا کِنہٕ لَچھ بٔدٮ۪ن قتلَن ہُنٛد ییٚتہِ دُنیاہَس منٛز کَتہِ ہیٚکہِ مِلہِ تٔمِس شخصَس قٲتِلَس فِرعونَس تہٕ نَمروٗدَن ییٚمۍ فِرعونَن زٮ۪نہٕ وقتَے معصوٗم بَچہِ بیدرے قتٕل کٔرۍ ساسَن تہٕ لَچھَن منٛز اگر پَتہٕ گوٚژھُکھ دٔریاو بُرٕد سَمنٛدَر بوٚد پھوٚٹ یا یِتھٕے وۄنۍ ہِٹلَر سَپدے گِرِفتار پَتہٕ سَپدے تٔمِس فردِ جُرُم عٲید بین الاقوٲمی عدالتَس منٛز اَمہِ پَتہٕ یِیہِ تٔمِس موتُک سزا دِنہٕ سُہ ہسا تِم تِمَن جرایمَن ہُنٛد بدلہٕ تٔمِس یِم جرایِم تٔمۍ کٔرۍ چاہے ہِٹلَر اوس مُسولینی اوس یا بیٚیہِ کانٛہہ اوس دُنیاہَس منٛز سُہ چھُ تقاضہٕ کَران یِتھٕے وۄنۍ نیک چھِ تِتھۍ لُکھ نیکی کٔرمٕژ یِمَن کیٛاہ اِنعام ہیٚکہِ مِلِتھ یَتھ دُنیاہَس منٛز کٔژَن تَن دۄہَن ہُنٛد اِنعام تہٕ گوٚو مطلب یہِ چھُ لٲزمی تقاضہٕ کَران کہِ آخرَت گژھِ آسُن ییٚتہِ زَن نیکَن گژھِ اَجر مِلُن تیوٗتاہ یُس زَن ییٚمیُک تہِ مُستحق آسَن مُجرِمَن گژھِ سزا مِلُن اگر کٲنٛسہِ ہِٹلَرَس منٛز لَچھ دَہ لَچھ لُکھ مٲرۍ مگر تٔمِس ہر أکۍ سُنٛد دعوا گوٚو برابر دُنیاہَس منٛز اگر تٔمِس سزا میجیو میوٗلُس نہٕ تہِ کِہیٖنۍ تہٕ اَمہِ پَتہٕ باقٕے چھِ سَن دعوٲدار ہر کانٛہہ کَرِ نہ خۄداے سٕنٛز عدالتَس منٛز مُقدِم أمۍ حظ میون میون عزیٖز یِتھ منٛز پھلٲنۍ تٔمِس لَچھِ لَٹہِ مَرُن لَچھِ لَٹہِ بیٚیہِ زِنٛدٕ گژھُن یہِ چھُ آخرَتُک سزا تہٕ آخرَتُک اِنعام وۄنۍ یُس اَمہِ نِش بے نیاز سَپُد تٔمِس یہِ خۄش کَرِ تہِ کَرِ ریپِسٹ آسہِ دَپہِ مےٚ چھُنہٕ پِرٛژھَن وولُے کانٛہہ سُہ ہیٚکہِ بٔچِتھ تہِ میوٗچوَل کَنزَنٛٹ سۭتۍ ہیٚکہِ گۄناہ گٔژھِتھ رُشوَت سَپدَن بَدکٲری گژھن فٲشی گژھن یَتھ دُنیاہَس منٛز یُس اگر نہٕ آخرَتُک تصوُر آسہِ قۄران تیٚلہِ کیٛاہ بَنہِ قۄران شریٖف وَنان اِن لدیٖن لا یوٗم نبِل آخرا پٔزۍ پٲٹھۍ تِم لُکھ یِم نہٕ آخرَس پٮ۪ٹھ ایٖمان تھاوان چھِ زین علحم عمال ہُم تِہنٛدۍ عمال چھِ اَسہِ خوشنُما تہٕ پُرفُریب بَنٲومٕتۍ فہم یام ہُم پَتہٕ تِم چھِ بَٹکان بَٹکان اورٕ یعنی تِمَن یہِ خۄش کَران تہِ چھِ کَران تیٚلہِ تِمَن منٛز پِرٛژھَن وولُے کانٛہہ تِم سَمجھان اَسہِ چھُنہٕ پَگاہ جوابٕے کٲنٛسہِ برٛونٛٹھ کَنۍ دیُن اُلایک الدیٖنہ اس لیے وَن تٔمۍ یِوان اُلایک الدیٖن لَہُم سوٗل عذاب یِمَے گٔے تِہِنٛدۍ تِم یِہنٛدِ خٲطرٕ پَگاہ سٮ۪ٹھاہ بُرٕ تہٕ سخت عذاب آسہِ تہِ تِم چھِ تٔتھۍ مُستحقٕے وَہُم فِل آخرَت ہُمَن اَکثر اوٚن آخرَتَس منٛز آسان یِمَے خسارَس تہٕ گاٹَس منٛز تہٕ ٲخٕر آیہِ تِمَن وَنہٕ وَ اِن نقل تُلکل قُران اے نبی صلی اللہ علیہ وسلم پٔزۍ پٲٹھۍ چھُ قُران تۄہہِ تام واتناونہٕ یِوان مِلدُن تٔمِس ذات سٕنٛدِ طرفہٕ حکیٖمِن علیٖم یُس حِکمت وول چھُ علمہٕ وول چھُ یعنی سُہ چھُ حقیٖق سُہ چھُ فُل آف وِزڈَم فُل آف نالیج تِکیٛازِ سُہ چھُ اکھ کِرٛییٹَر سُہ چھُ بَناوَن وول سُہ چھُ چَلاوَن وول سُہ چھُ واقف اِنسان سٕنٛدِ فِطرَتُک تہٕ ییٚمہِ کایِنات کِس زَر زَر نِش سُہ واقف اِسلیے تٔمۍ سُنٛد ہر کانٛہہ کَتھ ہر کانٛہہ حُکُم ہر کانٛہہ تعلیٖم چھِ تٔمۍ سٕنٛز تَتھ مُکمل تہٕ کامِل تٔریٖن علمَس پٮ۪ٹھ مبنی اَمہِ پَتہٕ یِم احکامات سُہ نٲزِل کَرِ تِم چھِ یَتھ وَنان چھِ اٮ۪کاڈِنٛگ ٹُو دَ نارمٕز آف ڈِواین وِزڈَم تِم تَمہِ اِلٰہی حِکمت کہِ تقاضہٕ مُطٲبِق چھِ قوانیٖن تٔمۍ سٕنٛدِ یَتھ دُنیاہَس پٮ۪ٹھ نافِذ سَپدان صدق اللہ العظیٖم و صدق رسولہ النبی الکریٖم والحمد للہ رب العالمین